السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز چھُ آمُت دردناک واقعہ اکھ پیش أکِس بُزرگ اِنسان سۭتۍ۔ دوستو، کٲم کیٛاہ چھِ دوستو گٔمٕژ؟ اکھ بُزرگ شخص اوس پکان ریلوے ٹرٛیک کِنۍ، یہِ چھُ آمُت شُپین کِنۍ پکان ریلوے ٹرٛیک کِنۍ۔ دوستو، پتہٕ چھُ آمُت ٹرین تیز سپیڈ منٛز۔ دوستو، تَمہِ پتہٕ کیٛاہ چھُ تَتہِ سپدیومُت؟ دوستو، تُہۍ وٕچھِو گۄڈٕ لۄکٕٹ ویٖڈیو کلپ اکھ۔ دوستو، تَمہِ پتہٕ کرو مزید اَتھ بارَس منٛز کَتھ أسۍ۔ ہم میلہورہ ٹریک پہ موجود ہے۔ یہاں پہ میں آپ کو بتا دوں، ابھی ابھی ایک دکھد خبر ہوئی ہے۔ یہاں پہ ٹرین نے ایک بزرگ شخص کو آج کچل دیا اور اس بزرگ شخص کی جو ہے آئیڈینٹیفکیشن جو ہوئی ہے، وہ عبدالحمید شیخ سن آف محمد سبحان شیخ کے طور پر ہوئی ہے، جو کہ چرسو اونتی پورہ کا رہنے والا ہے۔ یہ حادثہ ابھی ابھی جو ہے ریلوے ٹریک میلہورہ میں ہوا ہے اور جو شخص ہے وہ چرسو۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کلپ، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ۔ دوستو، اَتھ ویٖڈیو کلپ منٛز کہِ کیٛاہ چھُ گوٚمُت، کیٛاہ چھُ سپدیومُت۔ دوستو، بہٕ چھُس کران تمام لُکن گُزٲرِش کہِ اگر تُہۍ ریلوے ٹریک علاقہٕ کِنۍ چھِو بسان یا مگر تَپٲرۍ چھِو پکان، دوستو، تُہۍ ٲسۍزیو تھاوان ہمیشہِ نظر کہِ مطلب ٹرین پٹرِ پٮ۪ٹھ گوٚژھ نہٕ پکُن۔ دوستو، کیٛاہ سایڈٕ کِنۍ گوٚژھ پکُن، بۄن کِنۍ، کیٛازِ کہِ یِمن چھِ آسان ٹرین پکان تیز، ییٚلہِ پتہٕ برٛیک دِوان چھِ، سۄ چھِ برٛیک لگان سہل سہل کِہیٖنۍ۔ سُہ کران بہٕ سارنٕے گُزٲرِش، ریلوے ٹریک نِش گوٚژھ روزُن دوٗرٕے۔ بیٚیہِ تھٲیِو مےٚ بیٚکِس ویٖڈیوَس تام یاد، مِلو بدل کُنہِ ویٖڈیوَس منٛز، تُہۍ کٔرِو مےٚ اِجازت۔ السلام علیکم۔